پیارے بچو، السلام علیکم۔ تۄہہِ آسِوٕ یاد کہِ أسۍ چھِ ترٛیٚیِمہِ جمٲژ ہُنٛد کشمیٖریُک سبق ماحول تھاوو صاف پران۔ پٔتمِس ویٖڈیوَس منٛز پوٚر اَسہِ نِم سبقُک گۄڈنیُک حصہٕ تہٕ أزکِس ویٖڈیوَس منٛز پرو أسۍ نِم سبقُک ٲخری حصہٕ۔ ماحولَس چھِ واریاہ دُشمَن۔ پیارے بچو، یُس یہِ ماحول چھُ، یَتھ ماحولَس چھِ واریاہ دُشمَن۔ تہٕ آز پَرو أسۍ یِمنٕے مُتعلِق کہِ یَتھ سون یُس یہِ ماحول چھُ، یَتھ ماحولَس کُس کُس دُشمَن چھُ۔ مثلاً، کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ۔ یُس ماحولَس گۄڈنیُک دُشمَن چھُ، سُہ چھُ کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ۔ یعنی یُس کارخانو تہٕ گاڑیو منٛز یہِ دٕہ چھُ نیران، یہِ چھُ ماحولَس اَکھ بوٚڑ بارٕ دُشمَن۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ چھُ ہوا آلوٗدٕ گژھان۔ یعنی یُس کارخانو تہٕ گاڑیو منٛز یہِ دٕہ نیران چھُ، اَمہِ سۭتۍ چھُ ہوا آلوٗدٕ گژھان، یعنی یُس یہِ ہوا چھُ، یہِ چھُ خراب گژھان۔ پالیٖتھیٖن تہٕ پلاسٹِکٕکۍ چیٖز، یِم چیٖز چھِنہٕ گلان تہٕ ہۄژان۔ یِم چھِنہٕ زٔمیٖنَس منٛز فصل بَونہٕ دِوان، یِمَن ہُنٛد دٕہ چھُ خطرناک۔ یعنی دوٚیِم دُشمَن یُس ماحولَس چھُ، سُہ چھُ پالیٖتھیٖن تہٕ پلاسٹِکٕکۍ چیٖز۔ یعنی پالیٖتھیٖن تہٕ پلاسٹِکٕکۍ چیٖز، یِم چھِ دوٚیِم دُشمَن سٲنِس یَتھ ماحولَس۔ یِم یِم پلاسٹِکٕکۍ تہٕ پالیٖتھیٖنٕکۍ چیٖز چھِ، نہ چھِ یِم گلان تہٕ نہ چھِ یِم ہۄژان۔ یِم چھِنہٕ زٔمیٖنَس منٛز ییٚلہِ یِم رَلان چھِ، تہٕ یعنی پَتہٕ چھِنہٕ زٔمیٖنَس اَصٕل فصل تہِ بَنان کِہیٖنۍ تہِ نہٕ۔ یِمَن ہُنٛد دٕہ چھُ خطرناک۔ یعنی یُس پلاسٹِک تہٕ بیٚیہِ یہِ پالیٖتھیٖن زالان چھِ، پَتہٕ یُس یِمو منٛز یہِ دٕہ چھِ نیران، یہِ دٕہ تہِ چھِ خطرناک۔ ترٛیٚیِم دُشمَن چھُ ماحولَس کُلۍ ژَٹَن وٲلۍ۔ یعنی یِم کُلۍ چھِ ژَٹان، یِم تہِ چھِ ماحولُک بٔڑ بار دُشمَن۔ ماحول کِتھ تھاوو صاف؟ وٕچھِو بَچو، وٕچھو أسۍ کہِ ماحول کِتھ پٲٹھۍ تھاوو أسۍ صاف۔ کارخانہٕ تہٕ گاڑٮ۪ن ہُنٛد دٕہ کَرو کَم۔ یعنی یُس کارخانو تہٕ گاڑیو منٛز دٕہ چھِ نیران، یہِ دٕہ کَرو کَم۔ پالیٖتھیٖن تہٕ پلاسٹِکٕکۍ چیٖز کَرو نہٕ استعمال۔ یعنی یِم پالیٖتھیٖنٕکۍ تہٕ پلاسٹِکٕکۍ چیٖز أسۍ گَرو منٛز استعمال چھِ کَران، یِم پالیٖتھیٖنٕکۍ تہٕ پلاسٹِکٕکۍ چیٖز کَرو نہٕ أسۍ استعمال کِہیٖنۍ تہِ نہٕ، تہٕ اَمہِ سۭتۍ روزِ سون ماحول صاف۔ بیٚیہِ کیٛاہ کَرو أسۍ؟ وَنَن کَرو رٲچھ، زیادٕ کھۄتہٕ زیادٕ کُلۍ رُوو۔ یعنی وَن کَتھ چھِ وَنان؟ وَن گوٚو جنٛگل، وَن چھِ وَنان جنٛگلَس۔ یِم یِم جنٛگل چھِ، یِمَن کَرو رٲچھ، یعنی بیٚیہِ لاگو زیادٕ کھۄتہٕ زیادٕ کُلۍ۔ اَمہِ سۭتۍ روزِ سون ماحول صاف۔ آب کَرو نہٕ ضایع، ژھۄٹھ تہٕ ژھٮ۪ٹھ دِمو نہٕ کۄلَن دٲرِتھ، آب تھاوو صاف۔ یعنی بیٚیہِ کیٛاہ کٲم کَرو أسۍ؟ بیٚیہِ یُس آب چھُ، تہٕ یہِ آب کَرو نہٕ ضایع کِہیٖنۍ تہِ نہٕ۔ یُس یہِ ژھۄٹھ چھُ نیران، ژھٮ۪ٹھ چھِ نیران سانیو گَرو منٛز، یہِ دِمو نہٕ کۄلَن منٛز دٲرِتھ کِہیٖنۍ تہِ نہٕ۔ یعنی یُس یہِ آب چھُ، یہِ تھاوو صاف۔ اَمہِ سۭتۍ روزِ سون سورُے ماحول صاف۔